یا اللہ، سٲنۍ گُناہ کر معاف۔ آمین۔ یا اللہ، سٲنۍ روزٕ تھاو قبوٗل۔ آمین۔ ممی آیہِ، کیٛاہ ٲسی ژےٚ راتہٕ پٮ۪ٹھ وَنان؟ دَپان، یہِ چھُ مُشکِل گژھان یہِ۔ ویٖڈیو وغیرہ بَناوٕنۍ، نا؟ مےٚ ٲسۍ رِلیٹِو وغیرہ کھےٚ اکھ رَس۔ السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ آز چھُ ماہِ مُبارکُک سٔتِم دۄہ۔ آز سوٗنٛچ مےٚ، آز بَناوو أسۍ پاپ کارن۔ ہاں ممی؟ آز کیٛاہ بَناوو؟ پاپ کارن۔ یِمَن کٲشِر پٲٹھۍ لَیہِ چھِ وَنان لَیا، اَسہِ چھِ وَنان کۄپوارِکۍ لَیہِ۔ خبر تُہۍ کیٛاہ ٲسِو وَنان؟ تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیٚکشَنَس منٛز۔ تو آز بَناوو أسۍ پاپ کارن۔ تو بازرٕ زَن اَنو پاپ کارن، تِمَن چھُنہٕ آسان تیوٗت مَزٕ کینٛہہ۔ یِم گَرِ بَناوو، تَتھ چھُ اَلگٕے مَزٕ آسان، یعنی فرٛٮ۪ش پاپ کارن بَناوو أسۍ۔ تو تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، آز وٕچھو اَسہِ تَگنا پاپ کارن بَناوٕنۍ۔ Let's start the video. دوستو، کَڑٲے چھِ وٕنکیٚنَس گیسَس پٮ۪ٹھ، تھوڑا گرمہِ یہِ، تو ترٛایہِ گۄڈٕنٮ۪تھ پاپ کارن اَتھ منٛز اَکھ پاکٮ۪ٹ۔ بسم اللہ الرحمن الرحیم۔ اَصٕل پٲٹھۍ ترٛایہِ سورُے۔ ترٛایہِ بیٛاکھ پاکٮ۪ٹ تہِ۔ ترٛایہِ جلدی بیٛاکھ تہِ۔ یِم یِن وٕنۍ ہیوٚر لگاونہٕ۔ بیٛاکھ جلدی جلدی۔ اَتھ چھِنہ ذرا پٮ۪ٹھ پٮ۪وان ٹھٲن تہِ تھاوُن۔ اَتھ چھا مےٚ ٹھٲن تہِ پٮ۪وان پٮ۪ٹھ تھاوُن؟ نَتہٕ یِن نہ یِم ہیوٚر لگاونہٕ۔ جلدی اَن جلدی، اَتھ یِن یِم وٕنۍ ہیوٚر لگاونہٕ۔ تو آز وٕچھو اَسہِ پاپ کارن، اَکھ پاپ کارن بَنیو، اَکھ لَیہِ پھوٚل بَنیو، تُہۍ کیٛاہ وٕچھِو، لَیہِ پھوٚل اَکھ بَنیو۔ اَتھ دی تھوڑا کھَلَن کھَلَن، کھَلَن کھَلَن دی اَتھ۔ یہِ گژھِ تھوڑا بَنٕنۍ۔ یِتھَے پٲٹھۍ چھِ پٮ۪وان ترٛاوٕنۍ۔ تو وۄنۍ لَگہِ نہٕ اَتھ تیوٗت ٹایم کینٛہہ۔ ہوٚتھ ہا ییٚتی ہُہ ڈَکنا اَکھ أنِو سا، اَتھ پٮ۪ٹھ تھاوو۔ آز وٕچھو دوستو پاپ کارن کِتھ بَناو، بہٕ دِمہٕ ژوٗرِ ژوٗرِ نظر۔ اَکھ پھوٚر آو یَپٲرۍ لَگاونہٕ، تُہۍ ہیٚکِو وٕچھِتھ اَکھ پاپ کارن پھوٚر۔ تُہۍ ہیٚکِو وٕچھِتھ آواز کیٛاہ چھِ گژھان، زَن چھِ پتھراو چلان أنٛدرٕ کِنۍ اَتھ منٛز۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یا اللہ، سٲنۍ گُناہ کر معاف۔ یا اللہ، سٲنۍ روزٕ تھاو قبوٗل۔ یا اللہ، اگر اَسہِ روزن منٛز کُنہِ جایہِ کوتٲہی آسن گٔمٕتۍ، تِم کٔرۍزِ معاف۔ یا اللہ، نم آز دۄہس منٛز اَسہِ آسن گُناہ گٔمٕتۍ، تِم کٔرۍزِ معاف۔ یا اللہ، سٲنۍ بٔڑۍ گُناہ کر معاف۔ یا اللہ، کبیٖرہ گُناہ سٲنۍ کر معاف۔ یا اللہ، سٲنۍ صغیٖرہ گُناہ کر معاف۔ یا اللہ، اَسہِ آسن واریاہ گُناہ گٔمٕتۍ دۄہس، وننس منٛز آسن گٔمٕتۍ، بولنس منٛز آسن کینٛہہ گُناہ گٔمٕتۍ، تِم کر معاف۔ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وسلم۔ اللهم إني لك صمت وبك آمنت وعليك توكلت وعلى رزقك أفطرت۔ مےٚ چھُ گوٚمُت دُعا یاد یہِ۔ مےٚ اوس نہٕ اوترٕ یادٕے گوٚمُت مُشِتھ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ ترٛیش چھِ مےٚ واریاہ لٔجمٕژ۔ فوٹو گژھِ اَمہِ سۭتۍ یَلہٕ اگر ۂٹِس دود چھی۔ أسۍ نہٕ یَتھ حظ چھِ ٹھیٖک کھنٛڈ گوٚمُت یہِ۔ تو دوستو، تۄہہِ وٕچھِو پاپ کارن مۄکلے مےٚ بَنٲیِتھ۔ وۄنۍ وٕچھو یِمَن کیُتھ ٹیسٹ چھُ۔ وٕنہِ کھیوٚو نہٕ مےٚ کینٛہہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یِم چھِ فرٛٮ۪ش زبردست۔ تو ممی، ژٕ وٕچھ، یِمَن چھا تھوڑا لذت؟ ژٕ کھےٚ اَکھ رَس۔ چھُسا لذت؟ آ۔ پَزی آیہِ؟ اَصٕل۔ اَصٕل لذت چھا گوٚمُت؟ واریاہ۔ تو پاپ کارنَن چھُ الگٕے لذت گوٚمُت۔ کھیٚیِو، وۄنۍ چھُو تۄہہِ پٔرمِشن، وۄنۍ ہیٚکِو تُہۍ پاپ کارن کھٮ۪تھ، ہیٚکِو۔ پاپ کارنَن چھُ الگٕے مَزٕ گوٚمُت، زبردست حظ، زبردست۔ تیٖتِس چھُنہٕ یہِ پٮ۪وان کینٛہہ، صرف 10 رۄپیَن پٮ۪وان اَکھ پاکٮ۪ٹ، پَتہٕ ہیٚکِو تُہۍ آرام سۭتۍ گَرِ بَنٲیِتھ۔ راتھ وٕچھے مےٚ دوستو فیس بُکَس پٮ۪ٹھ کینٛہہ ویٖڈیو، یعنی حافظ عمر رشید چھُ تٔمِس ناو، تٔمِس چھُ اَکھ چَنَل، یوٗٹیوٗب چَنَل تہِ، فیس بُک پیج تہِ۔ سُہ چھُ تَتھ پٮ۪ٹھ کھالان اِسلامِک کَنٹٮ۪نٛٹ، واریاہ اَصٕل، مےٚ آو واریاہ پَسنٛد۔ یعنی نعتٕز وغیرہ چھِ تَتھ پٮ۪ٹھ کھالان۔ تُہۍ ہیٚکِو تٔمۍ سٕنٛز چَنَل وِزِٹ کٔرِتھ، تُہۍ ہیٚکِو تٔمۍ سُنٛد فیس بُک پیج تہِ وِزِٹ کٔرِتھ، یوٗٹیوٗب چَنَل تہِ۔ پَتہٕ اگر تۄہہِ کَنٹٮ۪نٛٹ پَسنٛد یِیو، تُہۍ ہیٚکِو تٔمۍ سٕنٛز چَنَل سَبسکرٛایب کٔرِتھ۔ ممی آیہِ، کیٛاہ ٲسی ژےٚ راتہٕ پٮ۪ٹھ وَنان؟ دَپان، یہِ چھُ مُشکِل گژھان یہِ۔ ویٖڈیو وغیرہ بَناوٕنۍ، نا؟ مےٚ ٲسۍ رِلیٹِو وغیرہ چھِ، ہاں؟ ممی ٲسۍ واریاہ رِلیٹِو وَنان، تُہۍ چھِو ویٖڈیو وغیرہ بَناوان، اَما بَنٲیِو کینٛہہ، یہِ چھُ مُشکِل گژھان وغیرہ۔ تِمَن چھِ میٛانہِ طرفہٕ یِہوٚے میسیج، تۄہہِ چھُو نہٕ اَتھ سۭتۍ کِہیٖنۍ، اَسہِ چھُنہٕ کانٛہہ تہِ غلط بَناوان، بیٚیہِ چھُس نہٕ بہٕ گَرِکٮ۪ن اَنان ویٖڈیوَس منٛز کِہیٖنۍ، صرف مٲلِس پنٛنِس۔ تو تٔمۍ تہِ بَنوو اوترٕ اِسلامِک ویٖڈیو، واریاہ چھِ وَنان، تُہۍ کیٛازِ بَناوان ویٖڈیو؟ میٛانٮ۪ن رِشتہٕ دارَن چھِ میٛانہِ طرفہٕ یِہوٚے میسیج، ساروِیَن رِشتہٕ دارَن نہٕ کِہیٖنۍ، تِمَن رِشتہٕ دارَن نہ میٛٲنۍ شکایت وغیرہ چھِ میٛانٮ۪ن گَرِکٮ۪ن نِش کَران، میٛانٮ۪ن گَرِکٮ۪ن چھِ چِڑاوان۔ بیٚکہِ سٕنٛز لایفہِ منٛز گژھِ نہٕ زٕہٕنۍ اِنٹرفِیَر کَرُن۔ بیٚیہِ اگر تۄہہِ آزُک ویٖڈیو پَسنٛد آسہِ آمُت، آزُک ویٖڈیو چھُ کَرُن لایِک، فیس بُک پیج تہِ چھُ کَرُن فالو، یوٗٹیوٗب چَنَل تہِ چھُ کَرُن سَبسکرٛایب۔ بیٚیہِ چھِ آز ٹارگیٹ ویٖڈیوَس لایِک تقریٖباً 10K plus. وۄنۍ دِیِو مےٚ اِجازت، خُدا حافظ۔